السلام علیکم ورحمۃ اللہ وبرکاتہ تمام لکن چھ مین گزارش اس تو یہ فوٹوگرافس مز یہ گڑ چھ بوچان سوئفٹ گڑ یہ چھ زیر نمبر ایچ آر 03U6338 ہٹ اینڈ رن کیس چھ اننت ناگس مز پانچن بچین ہند مول چھ امی گاڑی ایکسیڈنٹ کی وجہ سے آن سپاٹ چھ تم سنز ڈیتھ سپدمس رات مارننگ ٹائمس مز بی چھس بو دہراوا اگر کس تہ کن جائے گڑ نظر گئی ڈسکرپشنس مز چھ کنٹیکٹ نمبر اس تھمت یہ گڑ کرتون آئیڈینٹیفائی نزدیکی پولیس اسٹیشنس کرتو رابطہ بی دہراوا بہ ایک لٹ اسلام آبادس مز چھ گومت اننت ناگس مز چھ اکھ ہٹ اینڈ رن کیس یمہ گاڑی سہ چھ پانچن بچین ہند مول اکھ تم سنز چھ آن سپاٹ ڈیتھ سپدمس یہ گڑ تتہ پیٹھ فرار گمز اگر تہ مز چھ گڑ وچھو کن جائے ڈسکرپشنس مز چھ کنٹیکٹ نمبر یہند فیملی سی کریو رابطہ نت کریو نزدیکی پولیس اسٹیشن سے رابطہ بحث تو انسانیت یہ ویڈیو کرو زیادہ سے زیادہ شیئر ممکن چھ تہندی اکہ شیئر سیت ہیکی گڑ ٹریس آؤٹ گژھت السلام علیکم ورحمۃ اللہ دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستوں